دِ رۄپیَس 500، مےٚ وَنیٛاو ہُمِس، تٔمۍ نا دِتی شِکَس لَدَر۔ کور گوٚو؟ ہُمِس یارَس نِش تٔمۍ نا دِتی۔ ہتا کیٛاہ چھُکھ کران پاگلہٕ، تور گوٚو۔ کۄلَس شِکَس لَدٕ، یِمَن چھا گژھان یِتھٮ۪ن شِکَس لَدَن نفرَن چھا ہٮ۪وان؟ بدل کٲنٛسہِ ہا یار۔ اچھا، پانہٕ چھُکھ شِکَس لَد۔ اَدٕ ییٚلہِ ژےٚ پَے چھے، ژٕ کَتھ آوُکھ یور؟ تہِ وَن حظ مےٚ۔ کۄلَس شِکَس لَد اِنسان کیٛاہ تام۔ اعجاز صٲبا، ژٕ کوٗتاہ أمیٖر چھُکھ یَژھان بَنُن؟ تا، بہٕ چھُس یَژھان تیوٗت أمیٖر بَنُن نا، یِم دَپان چھِ نا، اَسہِ چھِنہٕ زہر کھٮ۪نَس سُم پونٛسہٕ۔ ہاں۔ بہٕ چھُس دَپان، تِمَن دِمہٕ ہا زہر أنِتھ۔ اَدٕ کوٚت چھُکھ پٮ۪ٹھ کھسان؟ بہٕ کَتہِ نیرٕ دَفعہ، بہٕ دَفعہ ییٚتہِ۔ أمیٖر، أمیٖر بَنہِ۔ نیرٕ، بہٕ دَفعہ۔ پاگل گوٚمُت۔ ہے یارٕ یار، کیٛاہ وَنَے ژےٚ، بے روزگٲری قہر آے یار، رۄپَے چھَنہٕ چَندَس رَژھ۔ بے روزگٲری آے۔ ہاں، مگر ژےٚ کُس ٹٮ۪نشَن چھُے؟ کالِفایِڈ لٔڑکا، ڈگری 50 60 چھے ژےٚ، اَدٕ ژےٚ کیٛاہ یار؟ ڈگری چھِ، مگر ژےٚ چھے یہِ پَے، کٲشُر ہُنٛد پَرُن چھُنہٕ لَگان کُنہِ۔ کیٛازِ؟ کٲشُر ہُنٛد پَرُن نہٕ لَگان کُنہِ۔ ہتا کیٛاہ چھُکھ ژٕ وَنان، توتہِ چھے ڈگری یارٕ۔ ژٕ کَرَکھ برونٛٹھ کُن واریاہ کینٛہہ۔ ہتا ییٚلہِ نہٕ ژےٚ ہیوٗ پٔڑیٖن شخص کَرِ کیٛاہ، مےٚ ہیوٗ موٚنٛڈ کیٛاہ کَرِ یار؟ ژےٚ منٛز چھِنہ کاٹلی گُتجہِ، ژٕ کَرَکھ۔ ہاو، ہاو، مےٚ منٛز ہاو۔ ژٕ کَرَکھ کٔشیٖر راج۔ ہاو، ہاو۔ برونٛٹھ کُن۔ کیٛاہ، کیٛاہ؟ ژےٚ منٛز چھِ پوٚرمُتُے چھُ مگر۔ تہٕ کالٹی چھے نا ژےٚ۔ اَدٕ ژٕ وَن کیٛاہ کالٹی جلدی وَن۔ نمبر 1 کالٹی ژوٗرٕ کَرنہِ۔ لُکَن ہُنٛد حق کھیوٚن، اَپُز وَنُن، پھیرُن، آوارگی کَرٕنۍ۔ او، ژٕ لُکھ باقٕے کالٹی تہِ بوز۔ ہورٕ کھرس پٮ۪ٹھ گُر۔ ہتو، اَدٕ کیٛاہ؟ گُرِس پٮ۪ٹھ کھر۔ ہت۔ تَنہٕ، سُہ چھُ گُرِس پٮ۪ٹھ مہراز۔ مہراز کہِ لاسٹٕکۍ لٹہِ بیٚہناوان گُرِس پٮ۪ٹھ۔ اَدٕ ژےٚ چھے نہٕ پَیی؟ نہ، مےٚ نہ پَیی۔ ہتو، أمِس چھِ یہِ آسان وٕنکٮ۪ن لاسٹٕچ چِتاونی چھِ دِوان یِم یارٕ أمِس۔ وارنِنگ۔ وارنِنگ، وارنِنگ۔ دَپان چھِس، وٕنہِ چھُے موقعہٕ، ژَل۔ بیکل۔ اَوَے آ، لاسٹ ٹِپ دِوان۔ یہِ چھِ پرمپرا پرٛٲنۍ۔ ہتا زیادٕ پرٛٲنۍ پرمپرا۔ آز چھِ گاڑٮ۪ن منٛز دِوان۔ ڈرایور آسان بدل۔